بعض علاقن منٛز چھِ اِمامٕے اذان تہِ دِوان۔ کیوں؟ اس لیے کہِ اگر نہٕ تٔمۍ اذان دِژ کِہیٖنۍ، یا تہِ چھُس نیرُن بِچٲرِس تتہِ، نتہٕ تیٚلہِ یی نہٕ تور کانٛہہ۔ یِہوٚے وجہ چھُ، کٔشیٖرِ منٛز چھِ 750 ؤری گٔے دیٖن آمتِس، اور بیٚیہِ چھِ کٲشرٮ۪ن کتھ ونان سُہ تتھ منٛز پراؤڈ تہِ حٲصِل کہِ اَسہِ چھُ ؤلیو ذٔریعہٕ دیٖن ووتمُت، أسۍ چھِ جد پُدری مُسلمان وٕ، ٹھیٖک؟ لیکن تَمہِ باوجوٗد چھُنہٕ واریاہن مسجدن بر وقت اذان تہِ گژھان۔ ابھی بھی، ابھی بھی، یہ کشمیر ہے، یہِ چھِ پِروٲر۔ یہِ کیٛاہ چھِ؟ پِروٲر۔ ییٚتہِ چھِ ہر جایہِ وٕچھِو تُہۍ، یہِ حظ گوٚو سیوٚد صٲب، یہِ حظ گوٚو یہِ صٲب، گوٚو ؤلین ہٕنٛدۍ مقامات چھِ ییٚتہِ، تِم خانقاہ، تِم مقامات، تِم ٲسۍ نہٕ اَمہِ موٗجوٗب کینٛہہ ورثو تہٕ عُرسو موٗجوٗب، تِم ٲسۍ اَمہِ موٗجوٗب کہِ تِمو اوسُکھ گاسہٕ کَچہِ کھٮ۪تھ اَسہِ تام واتنومُت دیٖن۔ اَسہِ کرن تِم تہِ پگاہ قیامتس منٛز پرٛژھ گٲر، بلکہِ شاید ژھٕنن تِم تہِ نالس تھل۔ اور حضرت تھانوی علیہ رحمہ چھُکھ أکِس جایہِ لیوٗکھمُت، علامت تہِ چھِ، یہِ چھِ احادیثن منٛز تہِ، علامت چھِ، نیکی ہٕنٛز قبوٗل گژھنٕچ علامت چھِ یہِ، نیکی ہٕنٛز قبوٗل گژھنٕچ علامت چھِ یہِ، ییٚلہِ اِنسان نیکی پتہٕ فوراً بیٚیہِ روزِ نیکی ہُنٛد کھوگر۔ ییٚلہِ نیکی ہُنٛد کیٛاہ روزِ؟ کھوگر۔ گویا نیکی نیکی کو کھینچتی ہے، نیکی نیکی کو، اور بدی بدی کو کھینچتی ہے، بدی بدی کو کھینچتی ہے۔ ییٚلہِ اِنسان، خدا بچٲیِن، گُناہ گار مزاجس منٛز چھُ روزان، پتہٕ چھَنہٕ تٔمِس گُناہ گُناہ باسان۔ توے چھِ حدیث پاکس منٛز رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚلہِ اِنسان چھُ کُنہِ گُناہس منٛز مبتلا گژھان، یعنی جب سنگل کوئی گناہ کرتا ہے، اللہ کی نافرمانی، اس کے دل پر ایک داغ دھبا لگتا ہے، سیاہ دھبا۔ پتہٕ کیٛاہ چھُ گژھان؟ یہِ چھُ، اگر أمۍ توبہٕ کوٚر، اگر أمۍ توبہٕ کوٚر، خدایا معٲفی، یہِ گۄناہُک داغ چھُ صاف گژھان۔ اگر خدا نخواستہ أمۍ توبہٕ کوٚر نہٕ کینٛہہ، تیٚلہِ چھِ یہِ اَتی روزان چِپکِتھ۔ یُتھُے یہِ چِپکِتھ، یہِ چھُ پھٔہلان، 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 یہاں تک کہ اکھ ٹایم چھُ واتان، أمِس چھَنہٕ وۄنۍ گۄناہ باسان گۄناہ۔ یی ووٚن مےٚ۔ آز کِس دورس ییٚلہِ أسۍ نظر ترٛاوو، مےٚ ؤنۍزیو تُہۍ ایٖماندٲری، ایٖماندٲری۔ أسۍ چھِنہ وٕچھان، واریاہ مسجد چھِ بٔرۍ بٔرۍ آسان، لیکن واریاہ مسجد وٕچھِو تُہۍ، ماشاء اللہ، تَتہِ چھَنہٕ اِمامَس تہٕ سِنگل مؤذنَس علاوٕ کٕہٕنۍ آسان۔ بعض علاقن منٛز چھِ اِمامٕے اذان تہِ دِوان۔ کیوں؟ اس لیے کہِ اگر نہٕ تٔمۍ اذان دِژ کِہیٖنۍ، یا تہِ چھُس نیرُن بِچٲرِس تَتہِ، نتہٕ آسی نہٕ سُہ تَتہِ صُبحَس، تیٚلہِ یی نہٕ تور کانٛہہ۔ یِہوٚے وجہ چھُ، کٔشیٖرِ منٛز چھِ 750 ؤری گٔے دیٖن آمتِس، اور بیٚیہِ چھِ کٲشرٮ۪ن کتھ ونان سُہ تتھ منٛز پراؤڈ تہِ حٲصِل کہِ اَسہِ چھُ ؤلیو ذٔریعہٕ دیٖن ووتمُت، أسۍ چھِ جد پُدری مُسلمان وٕ، ٹھیٖک؟ لیکن تَمہِ باوجوٗد چھُنہٕ واریاہن مسجدن بر وقت اذان تہِ گژھان۔ ابھی بھی، ابھی بھی، یہ کشمیر ہے، یہِ چھِ پِروٲر۔ یہِ کیٛاہ چھِ؟ پِروٲر۔ ییٚتہِ چھِ، ہر جایہِ وٕچھِو تُہۍ، یہِ حظ گوٚو سیوٚد صٲب، یہِ حظ گوٚو کُس تام صٲب، یہِ حظ گوٚو یہِ صٲب، گوٚو ؤلین ہٕنٛدۍ مقامات چھِ ییٚتہِ، تِم خانقاہ، تِم مقامات، تِم ٲسۍ نہٕ اَمہِ موٗجوٗب کینٛہہ ورثو تہٕ عُرسو موٗجوٗب، تِم ٲسۍ اَمہِ موٗجوٗب کہِ تِمو اوسُکھ گاسہٕ کَچہِ کھٮ۪تھ اَسہِ تام واتنومُت دیٖن۔ اَسہِ کرن تِم تہِ پگاہ قیامتس منٛز پرٛژھ گٲر، بلکہِ شاید ژھٕنن تِم تہِ نالس تھپھ۔